خدا، یِمو سوٗز پنٕنۍ عباش لڑکہٕ، جوان کنہِ ہٮ۪تھ، یِمے کنہِ چھِ لایان محمد رسول۔ چانہِ تہٕ میانہِ خٲطرٕ، امہِ کلمہٕ خٲطرٕ، یُس کلمہٕ ژےٚ مُشرووُتھ، جوانا، امہِ نمازِ خٲطرٕ، یُس نماز ژےٚ ترٲوٕتھ، کوٗری موج بیٚنہِ تتھ پردس خٲطرٕ، یُس پردٕ ژےٚ تار تار کوٚرُتھ، جوانا، چانہِ جوانی کامیاب بناونہٕ خٲطرٕ، یہِ جوانی ڈرگسس بیٚیہِ بغیر واریاہن نشن منٛز پنُن پان خراب کرنہٕ خٲطرٕ ژےٚ لگٲومٕژ چھے۔ اتھ زندگی عروج لانہٕ خٲطرٕ چھُ میون نبی پننِس جسمِ مبارکس کنہِ کھٮ۪وان۔ حال چھُ یہِ، خوٗنِ مبارک چھُ وسان پایہِ نازنیٖنن کُن۔ مالک الجبال یُس آسان چھُ، پہاڑن ہُنٛد بادشاہ، فرشتہٕ اکھ، یہِ چھُ یِوان در دربارِ محمد رسول۔ دَپان چھُس، ٹاٹھہِ نبی، بہٕ چھُس یُس طائف بازار چھُ، اتھ چھِ یپٲرۍ اکھ پہاڑی، بیٛاکھ یپٲرۍ۔ بہٕ چھُس امیُک کنٹرولر، مجھے اس کا کنٹرول دیا اللہ نے۔ ژٕ دِ حض مےٚ آرڈر، یہِ قوم، یہِ طائف تُلن تھوٚد آسمانس پٮ۪ٹھ، پتہٕ ترٛاوَن بۄن، زن آسہِ نہٕ یِہُنٛد وجوٗدٕے دُنیاہس منٛز۔ میرے نبی نے جب یہ سنا، جوانو بیدار ہو جاؤ۔ میرے نبی نے جب یہ سنا، دوٚپنس، مالک، چون صبر گوٚو لبریز، نبی کا صبر آج بھی زندہ ہے۔ ژےٚ چھِ مصیبت یِوان، ژٕ چھُکھ نماز ترٛاوان۔ ژےٚ چھِ دود کلس کران، منٛزٕ دگ، ژٕ چھُکھ دپان، مےٚ چھَنہٕ نمازٕے کُنہِ۔ ژےٚ چھِ گرس منٛز پریشٲنی، ژٕ چھُکھ دیٖن مٔشراوان۔ حتیٰ کہ معاذ اللہ ماجہِ بیٚنہِ چھِ خۄدایس تہِ لیٚکھٕ ژاران۔ بولیے استغفر اللہ۔ ہمیں اور آپ کو کیا غم ملا؟ غم اگر پوچھنا ہے، میرے نبی سے پوچھو۔ میون نبی صلی اللہ علیہ وسلم فرماوان، یوٗتاہ بہٕ آس ستاونہٕ کائناتس منٛز، تیوٗتاہ آو نہٕ بیٚیہِ کانٛہہ ستاونہٕ۔ پھر بھی میرا نبی توکل کا دامن ہاتھ سے نہیں چھوڑ رہا۔ اتنی ہمت، اتنا استقامت کہ اللہ تعالیٰ نے دو جہاں میں کامیابی عطا فرمائی۔ 13 ؤرین آو ستم کرنہٕ، ظلم کرنہٕ، گرِ آو نٮ۪بر کڑنہٕ، ہجرتُک آو حکم، مدینہ وٲتۍ۔ سۄ سختی روٗز نہٕ کینٛہہ، بیٚیہِ آے واپس محمد۔ ییٚلہِ فتح مکہ گوٚو نزدیٖک، بٔڑۍ بٔڑۍ کٲفِر ٲسۍ دپان، آز چھڑن نہٕ اَسہِ کینٛہہ، آز ترٛاوَن نہٕ، آز ہٮ۪ن آنچہِ آنچہِ حساب۔ مگر میرا بادشاہ نبی، میرا سردار نبی، رحمت للعالمین نبی، اس امت کو، پوری سلطنت کو، پورے بادشاہوں کو یہ میسج دیا۔ یِم بٔڑۍ بٔڑۍ ایوانس منٛز وٕنکیٚنس بادشاہت کران چھِ، مُسلمانن پٮ۪ٹھ یُس جبر، ظلم، ستم یِوان چھُ کران، بیت المقدس اندر، نماز اندر یِوان تِمن شہید کرنہٕ۔ میرے نبی نے 1450 برس ان کو یہ میسج دیا، میں نبی جب فاتح بن کر مکہ کی طرف آیا، سر اٹھا کے داخل نہ ہوا، سر جھکا کے داخل ہو گیا۔ ٹاٹھہِ نبی، یِمن کیٛاہ کرو؟ یِمن کیٛاہ کرو؟ ییٚتہِ اوس حضرت یوسف علیہ السلامس تھوڑا بایو ظلم کوٚرمُت۔ نہ بلاے لگو کیٛاہ؟ ظلم کوٚرمُت۔ ییٚمہِ ساتن تختس پٮ۪ٹھ بیوٗٹھ، غربت آے، پتہٕ آے یِم لاران لاران۔ وزرا ونان چھِ، بادشاہ، یِمن کیٛاہ کرو؟ قرآن چھُ ونان، لا تثریب علیکم الیوم، آج ان پر سختی نہیں ہوگی۔ لیکن جو نبی کو سختی ہوئی، جو نبی پر بیتی صبح و شام، ٹوٹھ نبی چھِ رشتہٕ کران، شہیدہ خاندارین خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا چھُ انتقال گژھان۔ ٹوٹھ پتر چچہِ بب ابو طالب چھُ انتقال گژھان۔ اتھ ؤریس آو کیلنڈر بدلن، ناو بدلن۔ اس سال کا نام عام الحزن رکھا، غم کا سال۔ ییٚلہِ عربس منٛز آو ستاونہٕ محمد رسول اللہ، أتی درٛاے۔ دوٚپُکھ، ماتامال گژھو، تَتہِ چھِ مام، یِم عربٕکۍ چھِنہٕ مےٚ پرزٕناوان۔ واے، تِتھ پٲٹھۍ سُہ کوٗر، ییٚمِس مول موج خانٛدر کران چھِ، پتہٕ چھِ وٲرِو تٔمِس دَکہٕ دِوان۔ پتہٕ چھِ دَپان، مےٚ چھُ اَکُے سہارٕ، سُہ گوٚو مالیُن۔ اگر مےٚ خاندار ترٛایہِ، ہَش ہیہَر ترٛایہِ، مالیُن چھُ دِل اللہ تعالیٰ یوٗتاہ بڑومُت، تِم ترٛاوَن نہٕ مےٚ پتھر کینٛہہ۔ بعینہ میرے نبی مکہ سے جاتے ہیں طائف کی طرف۔ ییٚلہِ طائف کِس بادشاہس لٔج پتہ، یور چھُ آمُت محمد رسول اللہ۔ تِمو سوٗز نفر، دوٚپُس، جاؤ محمد سے کہہ دو، محمد، أسۍ ترٛاوہوتھ نہٕ یَلہٕ یورٕ کینٛہہ، مگر ژےٚ چھُے ماتامال یَپٲرۍ۔ یہِ پاس لحاظ کٔرِتھ چھِ دَپان، ژٕ یَپٲرۍ آکھ، تَپٲرۍ نیر واپس۔ میرے نبی کا دل اتنا کمزور تھا کہ اگر آج کا جوان دیکھتا، اس کا دل چھلنی چھلنی ہو جاتا۔ واے نبی یَن ییٚلہِ یہِ میسیج وٕچھ، یِم بٔڑۍ بٔڑۍ آے عمرا، یِمو سوٗزۍ پنٕنۍ عباش لڑکہٕ، جوان کنہِ ہٮ۪تھ، یِمے کنہِ چھِ لایان محمد رسول۔ چانہِ تہٕ میانہِ خٲطرٕ، امہِ کلمہٕ خٲطرٕ، یُس کلمہٕ ژےٚ مُشرووُتھ، جوانا، امہِ نمازِ خٲطرٕ، یُس نماز ژےٚ ترٛٲوٕتھ، کوٗری موج بیٚنہِ تتھ پردس خٲطرٕ، یُس پردٕ ژےٚ تار تار کوٚرُتھ، جوانا، چانہِ جوٲنی کامیاب بناونہٕ خٲطرٕ، یہِ جوٲنی ڈرگسس بیٚیہِ بغیر واریاہن نشن منٛز پنُن پان خراب کرنہٕ خٲطرٕ ژےٚ لگٲومٕژ چھے۔ اتھ زندگی عروج لانہٕ خٲطرٕ چھُ میون نبی پننہِ جسمِ مبارکس کنہِ کھٮ۪وان۔ حال چھُ یہِ، خوٗنِ مبارک چھُ وسان پایہِ نازنیٖنن کُن۔ مالک الجبال یُس آسان چھُ، پہاڑن ہُنٛد بادشاہ، فرشتہٕ اکھ، یہِ چھُ یِوان در دربارِ محمد رسول۔ دَپان چھُس، ٹاٹھہِ نبی، بہٕ چھُس یُس طائف بازار چھُ، اتھ چھِ یپٲرۍ اکھ پہاڑی، بیاکھ یپٲرۍ۔ بہٕ چھُس امیُک کنٹرولر، مجھے اس کا کنٹرول دیا اللہ نے۔ ژٕ دِ حض مےٚ آرڈر، یہِ قوم، یہِ طائف تُلن تھوٚد آسمانس پٮ۪ٹھ، پتہٕ ترٛاوَن بۄن، زن تہِ آسہِ نہٕ یِہُنٛد وجوٗدٕے دُنیاہس منٛز۔ میرے نبی نے جب یہ سنا، جوانو بیدار ہو جاؤ۔ میرے نبی نے جب یہ سنا، دوٚپنس، مالک، چون صبر گوٚو لبریز، نبی کا صبر آج بھی زندہ ہے۔ ژےٚ چھی مصیبت یِوان، ژٕ چھُکھ نماز ترٛاوان۔ ژےٚ چھی دود کلس کران، منٛز دگ، ژٕ چھُکھ دپان، مےٚ چھَنہٕ نمازٕے کُنہِ۔ ژےٚ چھِ گرس منٛز پریشٲنی، ژٕ چھُکھ دیٖن مٔشراوان۔ حتیٰ کہ معاذ اللہ ماجہِ بیٚنہِ چھِ خۄدایس تہِ لیٚکھٕ ژاران۔ بولیے استغفر اللہ۔ ہمیں اور آپ کو کیا غم ملا؟ غم اگر پوچھنا ہے، میرے نبی سے پوچھو۔ میون نبی صلی اللہ علیہ وسلم فرماوان، یوٗتاہ بہٕ آس ستاونہٕ کائناتس منٛز، تیوٗتاہ آو نہٕ بیٚیہِ کانٛہہ ستاونہٕ۔